ٹرین یہ چھ آسان انتظارس رات کر یہ کیا کیا چھ آسان انتظارس کیاز دہس الگ سلیگ گھن اخم بیاکم بیاکم راز و نیاز موقع چھن یون کیا راز و نیاز موقع چھن یون مضمون قرآن پاکس مز کت مز کمیک راز و نیاز موقع تجا گو اللہ تعالیٰ فرماون حضرت رسول اکرم صلی اللہ علیہ وسلم ان لك في النهار سبحا طويلا ان لك في النهار يا رسول الله صلى الله عليه وسلم تے کتا آور چھو آسن دہس تے کتا یوکس فرماون اللہ تعالی ہا یوکس فرماون کمس یلی پروردگار فرمائے رسول پاک صلی اللہ علیہ وسلم تے کتا آور چھو آسن تم آسن آور کنا الحمدللہ سو آورر اس دینی آورر کن اس نا دینی آورر دینی آورر کت کٹ اس قفلاو کیا حضرت یہ مزہ کلمہ پڑھنے کیا تم پڑھنا ایک کلمہ تم نے کورک تبلیغ تم سمجھو ایک بیاک جماعت تھا حضرت یہ مزہ امید مدد خاطر دپان اس کریو کیا مدد تھا کیا کریو اچھا ٹھیک حضرت فلن جا چھ صاحب صبق تمس گو انتقال حضرت تمو سوز بہ نادس جنازہ سنو تشریف کیا نیو نیو تو جنازہ تشریف حضرت فلن جا چھ صاحب صبق صاحب بیمار صاحب چھ نیو تو تشریف کیا نیو تشریف وہی گئی نازل کیا کاتب بنون یہ لکھ یہ لکھ اداز دشمن حض پکن اور حملہ کرنے خاطر کیا امیک انتظام چھ کرن دفاع چھ کرن کتا کام ہے ان لک فی النہار سبحن طویلا یا رسول اللہ صم تھو آسن واریہ کام دہس واریہ کام تھک تھکمت چھو آسن ون گوس اللہ تعالیٰ فرماون میانہ حبیب کریو راتس آرام کیا تھکمتے چھو کریو راتس آرام نہ تت کیا فرموک ومن اللیل فاسجد لہ ومن اللیل فاسجد لہ وسبح لیلا طویلا وسب لیلن یا رسول اللہ صلی اللہ علیہ وسلم رات حض آئے کیا لک گئی پنن پنن گھر تمو ترو آرام تمو کیا ترو ومن اللیل رات حض آئے کیا فاسجد لہ کر زیٹ سجدہ پنس ربس کر زیٹ سجدہ وسبح لیلن طویلا طویل گو زیوٹ کیا لیلن طویلا لیلن یس حج رات یس حج ام کس زیٹس حصہ تائیں کر حض میں یاد کیا کر میں زیوٹس اکثر حصس مز کر یا ایوہ المزمل اے مزمل کیا یہ ٹاٹ نیر کیا یہ کیا ٹاٹ نیر یہ ٹاٹ نیر قرآن پاکس مز زہن اللہ تعالیٰ حالو کورمت رسول پاک صلی اللہ علیہ وسلم اے محمد کیا نہ باقین کورن حالو کیا یا آدم کیا یا آدم مسکن انت وزوجک الجنہ اے آدم اہنس یا نوح کیا یا نوح لبیک میں پروردگار یا عیسی ابن مریم عیسی ابن مریم کیا حض میں پروردگار وناديناه یا ابراہیم اے ابراہیم کیا اہنس ابراہیم آلو کرمس آرنی آلو کرمس مگر حضرتن کرنا آلو کیا یا محمد نا کیا یل آلو اسس کرن کیا تل کنا ٹائٹ نیر کیا کن یا ایھا المدثر کیا مدثر گو یس انسان آرام اس کرن پتہ چھن لیف حسنس پیٹھ کیا کیا آلو کر صلی اللہ تعالیٰ اے لیف تل کیا آرام کرن والا اے لیف تل قوم فانزر کیا تلاز ویتو تھوت تلاز ویتو نوم سمجھوئی تو نوم یا ایوہ المزمل کیا مزمل گو یس چادر پچ تلاز کتل اے چادر پچ تل روزن والے بزرگا شان بڑا یا المزمل قوم اللیل الا قلیلا قوم اللیل وتھو راتس روزو کھڑا اللہ کلیلا البتہ کم سکالس کریو کیا آرام دہ کیا کریو آرام دہ سری شو سری
گٔے سٲری پانَس پانَس. راتھ آے کیٛاہ بقول حضرت خواجہ صاحب کے، اب تو میں ہوں اور شغلے یاد دوس، اب تو میں ہوں اور شغلے، سارے جھگڑوں سے فراغت ہو گئی، سارے جھگڑوں سے یعنی اب کوئی کام نہیں. جھگڑے سے مراد کام کیا چھا کن دوس اور سکول لڑکے کیا اس آ کام اور آ کام مکلو. رات آئے کیا پب جی کیا اور ماچ مس کہیں ام رات سن یہ تنہائی زنین گنیمت فرموک رات چھ ون سارنی کیا چھ اڑین خطر سر رحمت آسن کیا کیا آسن اڑین خطر وبال آسن اڑین خطر وبال اڑ چھ کھپتن پڑی چھنگت نہ زیونک تو نہ ہورک کیا نارملس مز رود کیا رود البتہ زو وقت پڑی جماعتس سیت اخ کھپتن بیٚیہِ فجر اخ کھپتن تہٕ بیٚیہِ فرموک چونکہ زو وقت پڑی مو جماعتس سیت کیا اس لیے پور رات سن ثواب لکھک نام اعمالس بن رات سن ثواب لکھک نام اعمالس. بہرحال بزرگ اس تنہائی ساڑن کیا تنہائی مز کیا وی کرون یاد پن مولا ون گھس ڈسٹرب گھن کہین تو یہ بزرگن روزن انتظار رات کر یہ رات وند رات آس تم خوش گھن کیا زیٹ رات زیٹ رات کیا بس پنس مولاس کیا کرن یاد. خاج صبن فرمو عاشق اس صرف الفاظ یوت چھ ہمارا کام ہے راتوں کو رونا یاد دلبر میں، ہمارا کام ہے راتوں کو رونا یاد دلبر میں، ہماری نیند ہے محو خیال یار ہو جانا، سوئیں کام گئے راتس ودن یاد دلبرس مس کت مس نندر کیا چھ محو خیال یار ہو جانا اس محو گسن پنس رب سندس کت مس خیالس مس. بہرحال مدانی معاشر کیا تمام لکس نتھی تمام لکس گرجر آس نا سہ کت روز گرجر بنل اس بولن کیا کیا گھن اخر زمان زیادہ. بہرحال مدینہ پاکس مزہ آو بنل کیا حضرت عمر فاروق رضی اللہ تعالیٰ جلالی کیا تمو کڑ در اندر یم سے در اس نا دون سہ ڈالو کمیک یت پہ ہو تان در کوڑا کیا تم سے سزا دون شرابس تب پہ جلس کیا دری ہاتھ درائے کیا درائے ترک زمین دب اخ کیا فرموس کیا دلیل کیا کیا بنل کیا مطلب کیا خاموش بے کیا بے بنلی گئی بند کیا یہ کیا ہوائی واقعہ کی تاریخی واقعہ مصر گو فتح کس اس تر گورنر اس تم سوز خط مدینہ پاک کیا حضرت مصرک لوک ون پریت وری پریت وہر اک انہرش لڑکی انان مہرنی پہ سجاون کیا زیورات ویورات لاگان تمس نئی پلو پتہ دون دارت دریائے نیلس مز کت مس تم سی پور ورس آب پکان دریائے نیلس کیا سوری مصر گسان آباد یمن حض تجربہ یمہ وری یہ کرے نا کہ تمہ وری یہ آب تک تو مگر حضرت مے فرمائی تو حکم کیا تجا دھیان مے کن حضرت لکھ خط کیا کمس لکھ خط دریائے نیلس کس دریائے نیل کیا خط لکھن عمر بن الخطاب آز رضی اللہ آز تر الخطاب دریائے نیل کیا مجھ سے بڑی تاریخ کیا پور عبارت چھ زبان یاد کی کال گئی پورمت اگر ٹھیک پانے پکان چھ کیا پنہ مرضی پہ خود مختار چھ اچھا ضرورت کھین اچھا آب یتن یا مت یتن آب یتن یا اچھا ضرورت اچھا اگر ٹھیک پکن وول کیا کن بہ تمس درخواست کر بہت تمس سہ پکنے نیچے کیا بول موقع یہ خط ترو دریائے نیلس مس کت مس ترو تھی مس کت مس اس عقل چڑ بچہ سمت کمس انسان سن عقل مانے یہ ہاں کس پتہ ام یل مومس حکم گئی تروک نیلس مس کت مس دریائے نیلس مس تروک یوتا آب اس تر باقی ورین تمہ کھت زیادہ آس تمہ کھت اتھ نقطہ اخ لکھت بہرحال چھ گھر نقطہ بہرحال ونو یہ مضبوط گھن کیا
یتھ اُمتس چھُ واریاہ قٕسم اولیاء کرامن کیاہ مگر بوزنہٕ نہٕ یِوان کیاہ أڑۍ یِوان بوزنہٕ أڑۍ نِوان بوزنہٕ کِہیٖنۍ حدیث پاکس منٛز چھُ اولیاے تحت قبایی کیاہ حدیث قدسی لا یعرفہم غیری میٲنۍ اولیاء کرام چھِ میانہِ ژادرِ پچہِ تل کتھ تل مےٚ وَرٲے چھُکھ نہٕ پہچاننٕے کانٛہہ مےٚ وَرٲے چھُکھ نہٕ اکھ قٕسم چھُ یہِ تہِ اکھ قٕسم چھُ بٲیِس لگہِ نہٕ بٲے سٕنٛز پتہ مٲلِس لگہِ نیٚچوِ سٕنٛز پتہ نیٚچوِس لگہِ نہٕ مٲلۍ سٕنٛز پتہ کینٛہہ لگیٚس نہٕ پتہ أکسٕے دفترس منٛز آسن کٲم کران ییٚمِس لگہِ یِہٕنٛز پتہ فرمو کیازِ مےٚ وَرٲے چھُنہٕ یِمن زانان پنُن ڈِپاٹمنٹ ما آسہِ زانان ہاں کینٛہہ اولیاء کرام چھِ تِم یِم مشہوٗر گٔے دُنیاہس منٛز کیاہ تِمن زانن سٲری حضرت شیخ العالم رحمتہ اللہ سٲرٕے کٔشیٖر زانکھ حضرت سلطان العارفی رحمتہ اللہ سٲرٕے کٔشیٖر زانکھ حضرت امیٖر کبیٖر رحمتہ اللہ دُنیا زانکھ کیاہ حضرت پیٖرانہِ پیٖر شیخ عبدالقادِر جیلانی رحمتہ اللہ دُنیا زانکھ کیاہ زانکھا دُنیا کِنہٕ نہٕ بہٕ اوسُس حرمس منٛز بِہِتھ مےٚ نِش اوس اکھ لَرِ تُرکیا کیاہ مےٚ چھَنہٕ عادت کَتھ کَرنہٕ کیٛاہ ضوٚرَتھ کَتھ کَرنہٕ کٲنٛسہِ سۭتۍ البتہ تٔمِس ٲس کِتاب اکھ عجیٖب غریٖب اَتھ ٲسمٕژ عربی تہٕ مٲنۍتو بہٕ گوس تَتھ عاشق تَتھ کِتابہِ کَتھ تَمہِ کِس مضموٗنَس عربی پٲٹھۍ ٲس تہٕ بیٚیہِ تَمہِ تَتھ کاغذَس کَتھ لیٚکھِتھ تہِ کیٛاہ اوس بہرحال مےٚ کٔر تٔمِس کَتھ زٕ ژور گۄڈٕ کٔرمَس عربی تھوڑا ٹوٗٹا پھوٗٹا تُرُس نہٕ کیٚنٛہہ پَتہٕ کوٚرُس ٹوٗٹا پھوٗٹا انٛگریٖزی کیٛاہ ٹوٗٹا پھوٗٹا تہٕ کٲم چَلے کٲم کَتھ چھِ بَدَل کَتھ چھِ سُہ چھُ مےٚ وَنان ڈوٗ یوٗ نو شیخ عبدالقادِر جیلانی مےٚ دوٚپ ہے أسۍ چھِ کَران بَدَل کَتھ أسۍ چھِ کَران شاکِن نہٕ حضرت پیٖرانہِ پیٖر چھُ فرماوان پانَس مُتعلِق کیٛاہ قصیٖدہ خُمرِیَس منٛز تبوٗلی فِسما وَل اَردِ دُقت وشا اوس سعادہ وشا اوس سعادہ کَتھ بدلی فرماوان میٛانہِ مشہوٗری ہُنٛد ڈول آو بَجاونہٕ کیٛاہ تبوٗلی تبلا تبوٗلی میرا ڈول کیٛاہ فِسما آسمانَن منٛز وَل اَردِ زٔمیٖن دُقت دَکَے دُکمہِ بَجانہ یعنی میٛانہِ مشہوٗری ہُنٛد ڈول آو بَجاونہٕ آسمانَس منٛز تہِ زٔمیٖنَس منٛز تہِ تَتہِ اوس سُہ ڈول وایان اَتہِ چھُنہٕ ضروٗری ظٲہری ڈول مُراد یعنی مشہوٗری عبدالقادِر کیٛاہ عبدالقادِر گوٚو یِم گٔے تِم اولیاء کرام یِمن سٲری زانن مگر زیادٕ تعداد چھِ تِہنٛز یِمن لُکھ زانن اکھ قٕسمہ چھُ خواجہ خضر علیہ السلام کیٛاہ یِم تُہُنٛد تزکِس قۄرانہِ پاکَس منٛز بُخاری شریٖف ہُنٛد زیٖٹھ رٮ۪وایت ییٚلہِ موسیٰ علیہ السلامَس سۭتۍ درٛایے یہِ چھُ ڈِپاٹمنٹ اکھ کیٛاہ چھُ صاحب صٲبن منٛز تہِ اوس یہِ ڈِپاٹمنٹ کٕمن منٛز یُس یہِ خواجہ خضر والا ڈِپاٹمنٹ چھُنہ کِتابن منٛز چھُ لیٚکھِتھ یہِ اوس حوالہٕ حضرت عمر فاروقس رضی اللہ تعالیٰ عنہ تَوَے کوٚڑُن دُرٕ تہٕ دِتِن زٔمیٖنَس کیٛاہ ژٕ خاموش خط لیٚکھُن ترٛاوُن دٔریاے نیٖلَس بہرحال ووتُس بہٕ خبر کَتہِ پٮ۪ٹھ خبر کوٚت ٲخٕر زمانَن منٛز گژھن بُنِل کیٛاہ کیٛازِ گژھن أسۍ دَپوس آتش پِشان پہاڑ پھوٚٹ کیٛاہ سوال تَنہٕ پٮ۪ٹھ آز تام کیٛازِ ٲسۍ نہٕ پھَٹان وۄنۍ کیٛاہ لٔگِنۍ زیادٕ پھَٹٕنۍ شاکِر نہٕ یہِ گوٚو ظٲہری اسباب اَصٕل وجہ کیٛاہ چھُ کیٛاہ اَصٕل وجہ بوٗزِو الحمدُاللہ اَصٕل وجہ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ زٔمیٖنَس پٮ۪ٹھ اِنسان گۄناہ زیادٕ کَرن کیٛاہ کیٛاہ کَرن گۄناہ کَرن زیادٕ ہوٚل پَتہٕ یِن بُنِل پَتہٕ یِن اَتھ حدیٖث پاکَس چھِ وضاحت کٔرمٕژ علماءِ کِرامو پنٛنہِ اندازٕ بُزرگان دیٖنو پنٛنہِ انداز بُزرگان دیٖنو کیٛاہ چھِ کٔرمٕژ اَسہِ وضاحت فرمووُکھ کہِ ییٚلہِ گۄناہ گُتٕلۍ چھِ گژھان کیٛاہ چھِ کَتھ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ گۄڈٕ چھِ زٔمیٖن کَران پَروَردِگارَس درخاست اے پَروَردِگار بہٕ نٮ۪نٛگلاوکھا نوٚم کیٛاہ کیٛاہ کَرکھا مٲنٛزراتھ مٲنٛزراتھ ژٲرٕے تَتٮ۪ن یُس یہِ مٲنٛز لاگان بِہٲرۍ یوٚتانۍ سُہ تہِ مہرٕنۍ تہِ تہٕ نٮ۪نٛگلاوکھا رۄب صٲب صبر کَر کیٛاہ سَمنٛدر چھُ وۄپٲرۍ وۄتھان زٔمیٖن آسمان چھُ کَران کلام مہراز تعالیٰ چھِ کَران چھِ اَسہِ قۄرانہِ پاکَس منٛز سَمنٛدر چھُ وۄتھان اے پَروَردِگار کیٛاہ اِنسانو کٔر واریاہ نافرمٲنی مےٚ چھا اِجازت کیٛاہ بہٕ تُل سورُے آب پَنُن کیٛاہ بہٕ پھاٹناوُن سورُے علاقَے جوار بَٹا طوٗفان وَتھِ کیٛاہ صبر کَر کیٛاہ مگر کیٛاہ ہوا چھُون کُس ہوا اے پَروَردِگار واریاہ نافرمٲنی کٔر چانیو بنٛدو اِنسانو مےٚ چھا اِجازت بہٕ وۄتھٕ کیٛاہ تہو بالا کَر سٲرسٕے صبر کَر کیٛاہ بہرحال ییٚلہِ حلیٖم تہِ چھُ پَروَردِگار کیٛاہ حلیٖمٕے یوت نہٕ بٔلکہِ اہلم چھُ کیٛاہ تہِ کیٛاہ گوٚو حلیٖم گوٚو یُس جلدی سزا دی نہٕ کیٚنٛہہ کیٛاہ واریاہ برداشت کَرِ اہلم گوٚو یِہنٛدِس حِلمَس اَندازَے آسہِ نہٕ کیٛاہ کیٛاہ
مخلوق ایک انداز لگائی کیا ایک انداز لگائی اسوان افعال تعجب کیا ترن جائن چھ اور اج شریف اسوان افعال تعجب لا الہ الا اللہ سبحان اللہ ما اعظم اللہ لا الہ الا سبحان اللہ لا الہ الا اللہ سبحان اللہ ما احلم اللہ افعال تعجب کیا لا الہ الا اللہ سبحان اللہ ما اکرم اللہ ما امی کو مانی کیا گو یہ مشاہدہ اس فرماون حضرت رسول اکرم صلی اللہ علیہ وسلم خدا سند عظمت کمیک لا الہ الا اللہ کہیں چن اللہ تعالی سور سبحان اللہ ما اعظم اللہ سبحان اللہ پروردگار پروردگار کتا عظیم کیا مخلوق یل یس وسی شرب خالق کیتا خالق کن زیادہ گژھن شیش ٹوشن صرف گژھن ماسٹر اور اور کرن ایتی کر غور کری کت پروردگار اس کمس اس پروردگار یل میانی اچ یس سو کیتا عاشق کیا اے رب یل میون ڈک یوت سو کیتا عاشق کیا اے پروردگار جاو کنے پر پہن کیا یہ ماز فل کیا نہ بولن کوتا اے پروردگار یہ زیو یوت بولن یل زیو میں یس سو کیتا عاشق کیا اے رب دماغ بنو تم چھ لکچار پہ آج تان سوری یاد یت مز کیمسٹری چھم یت مز بری طور فزیکس تہ اور فزالجی تہ اور ہسٹری تہ اور جغرافیہ تہ اور اگر حافظ کلام اللہ تو قرآن مجید تہ اور اگر عالم دین تو ساس بدی حدیث تہ کیا اور لکچار پہ کت یم سوری سوری کیا پروردگار میون دماغ یوت کیا سو کیتا عاشق اس لیے گھس مخلوق کس پہ گھس غور کر خالق گھس وچن خالق کت آس یہ عظمت اس مشاہد گھن زبان مبارک من اس نیران لا الہ الا اللہ سبحان اللہ ما اعظم اللہ ما یل مشاہد اس گھن کہ لک کر نافرمانی مگر پکڑا دکڑا چھ گھن اچ پروردگار نیون گناہ معاف کر کے مطلب یوتھ سمندر چھ یہ چیز گناہ چھ معاف کر کے معاف ویافون کثیر ویافون حلیم کوتا حلیم مانے گو مثلا اکھ مول سہ پیت پہ پیت شرین چوب دون کیا یہ کمال کیا بار پر بیاک مول بڑا شریف کیا شر کھسا مز یپ مز یپ پن حساب کران یل وہ جڑ تلو زیادہ تلا یہ کور روز کیا بس اہد گئی کافی کیا کم تر کیا کم تر حلیم تش پروردگار کیا اکرم تش گو حلیم احلم کیا حیرانگی چونکہ پروردگار چھٹا حلیم احلم یہ وچان کیا کس کیا کر شراب اون کوتا چوک کوتا بگراو کوتا شاہ ژور کتہ گئی کم کر مشید پھٹرو پیٹ تہ یا کیا کور کم کوتا کمس کیا ظلم کور احلم کیا یہ گھن زمینس پہ کت پہ ون زیادہ گھس کیا گھس پہ پروردگار صرف نظر تراون تہ رس کھنڈ ناراضگی ہن کمس کیا تراون ات کٹ کیا مگر زمینس چھ برداشت گھن کی زمینس چھ برداشت گھن حالانکہ نظر کن تر پروردگار انسان کن تر اصل نیم گنہان کن مگر سکس پہ پی اچھا بی زمینس پہ تاکہ پی اس پہ بس زمینس پہ نٹ کیا وتس چونکہ آخر زمانس من ترائے بار بار پروردگار ناراضگی ہن نظر زمینس کن کن اس لیے ہوت ملکس من گھس بنل ہوت ملکس من گھس بنل ہوت تہ گھس بنل یت تہ گھس بنل پہ دپن تر کتہ اس کیا ہاں سہ کتہ اس یہ بنل گھن کیا گھن کم موجوب برحم بہرحال مدان معاشر آس کیا گرج آس ساری آس برو عدالت پہ آس پان تشریف تھوت حضرت اللہ جل جلال ہو جل مجد ہو کیا یوم الفصل آج فوصل دہ کیا فوصل کر ہائی کورٹ سپریم کورٹ کی بادشاہ تو کی جج نا ام دہ کر فوصل پروردگار پانے کیا سہ کر ججن تہ فوصل سہ کر بادشاہ تہ فوصل سہ کر وزیرن تہ تمام کر فوصل حیدا یوم الفصل کیا آج فوصل دہ کیا حیدا یوم التخابن آج ہار جیت دہ کمی تختس پہ آ تشریف تھوت حضرت رسول اکرم صلی اللہ علیہ وسلم تم آ تختس پہ کت پہ تشریف تھوت
سو تخت بنانا آمت صرف رسول اکرم سس مز خاطر تر پہ ہوں جبریل تہ نا نا عدالت پہ پان تشریف تھوت کس شان پروردگارس پان رب العالمین اور دکھ تو عزت کس تخت پہ اور شاہان تخت پہ تشریف تھوت رسول اکرم صلی اللہ علیہ وسلم لکو ست تم وار دنیا مز بیکاٹ تہ کھ ترین ورین گاٹھی مز کت مز ترین ورین کس شعبی ابی طالب الگ پوکھ روزن تتہ مکہ شریف کیو لوکو بنو معاہدہ کیا تک کرک دسخت تھو خانہ کعبس اندر کیا واریا دفعہ لکھک تت اک دفعہ لکھک یہ کہ اگر اسا ان مسلمان کم بیمار گو یت خبر گھو کیا حالانکہ یہ رشتہ پانی ون کیا اگر کان گزرک یتن تجت کرو یت اگر یہ ہین دکانس پہ یہ کان چیز ہین خطر یت نمن کان چیز دیو اگر یہ کان چیز کنن یچن یت نمن کان چیز ہیو یہ گو معاہدہ کیا ات پہ کر پخت عمل تر وری گئی کیا امن ترین ورین درمیان گزرے واریا بچ فاقہ ست کم ست کیاز یل صاحب صوبس گسن کنس دپن اسس ایت تہ کنک کیا دی دپن توہین توہین کی کیا نا کنسن مکمل تر وری کوتا تکلیف اس ووت مت تری ویر فرمو رسول اللہ صلی اللہ علیہ وسلم پنی چچی وابس ابو طالب صاحبس فرمو چچا جان یس کاغذ پر چمو لکھت اس تمت کعبس اندر کن کت مس سہ پرچ چھو کاغذ اتر کن چھو تر چھ پرین بنومت البتہ لفظ اللہ چھس موجود لفظ اللہ چھس خبر بسم اللہ اس لکھت کن کنس عبداللہ ناو اللہ چھس موجود ابو طالب صاحب تم آئی سمبر کھڑپوش مکہ شریف اے مکہ شریف کیو لوکو ظلمس گو انتہا ظلمس گو میون باپت فرما کیا مگر اس فرما ترما پوز ترما کی تمس زبان مبارک من غلط درامت آز تان کہین یہ تمو فرمو تی اس میون باپت فرما اس اندر کن یہ کاغذ پر تمت دیوارس ایزان سہ کھو اتر سہ کھو اتر کم کاغذ کم کھو سہ کاغذ کم اللہ چھس باقی ولو درواز مسراو کیا آج دمو نظر اگر یہ پوز درو کیا تیل پھٹرو معاہدہ تیل پھٹرو چونکہ اوتان اس شرارت تہ ہمیں ترے وری مس کم درواز مسرو کوکن ما نظر کس تور کس کھسے درواز مسرو کھائے ساری وچن تک اس پرین گومت کیا پرین چھو تر فکر گت گمت تھت بنی لفظ اللہ اس باقی لفظ اللہ اس مدانی معاشرس من ون یہ کہین رسول پاک صلی اللہ علیہ وسلم یا باری تعالیٰ یمو مے بائیکاٹ کور یہ لکٹ بچے یہ سا پہ تک مز گزرے نا ایک بدبخت لگو کن تو نانہ مبارک گو شہید کی ون یہ یا باری تعالیٰ میون دن نانہ مبارک گو شہید ات وقت بدبخت تروت دب چونکہ سو ٹوپس پہ سشترو کمش تت بچ ہنکل ایزان سات تیوتہ زور زبردستی سہ تمک سو یت من یت من چر مبارک کت مز سہ درو نا صاحب سبق آو عرض کرن ات ست کڑا بہ کیا مگر تہ واتو تکلیف بہ کر دند ست کم ست ات کٹ کر دند ست تھو نو برٹم دند سناولیا یہ کمزور آن برٹم دند لومن لومن تمس درو دند صاحب صبس کیا بہرحال کڑک یہ دوستو یہ بجن یہ کہانی بنم یہ حقیقت بہرحال یہ ترمائے نم کی کیا مے سیا معاملہ گو نا اگر کان تم تکلیف وات نائے تم ایس معاف کرن کیا پرموس مے کورو تہ سارے معاف یل معاف کور پتہ کت ونس مکہ شریف گو فتح کیا خانہ کعبس مز نیو تشریف رسول اللہ سمو درواز مسرو اندر چی بوت اس اندر تم کڑک نبر تم کڑک اندر چی چونکہ خانہ کعبس درواز منز باغ کی سکس سائڈس کیا توتھ چی اخ تھم تھرو کھوڑ کن زم بج دچن کن توتن چی تتن پڑک نماز نماز کی رکھ دعا منگک اللہ اکبر تقبیر پڑک پہ درائے واپس پہ درائے درواز واقعہ تھود اخ دست مبارک تھوک ات کٹ اکس تت کر ست بیا تھوک ات کٹ گئی کھڑا کیا فرموک تبلیغ کیا ات برٹھ کن صاحب صاحب تہ ات برٹھ کن قریش تہ کیا اڑ بیٹھ کھٹت اڑ چل تو اڑ چی
خطاب کورک تیت من فرموک یمن اے مکہ شریف کے لوکو ونیو بہ کیا سلوک کرتا ہے سیت کیا تیز یم گے تیمو یمو ستے میچ یم گے تیمو یمو ساری مبارک کور زخمی دنانی مبارک کور نہ ساری تیمے تو ایسے کیا سلوک کر بہ کیا تیمو تو سنت کریم ابن کریم انت کریم ناز بزرگ شک کیا شک شان بڑے چھک بزرگ سن صاحبزاد چھک نا بزرگ سن انت کریم ابن کریم بے سون بوئے چھک کیا چھ می سون انت اخونا سون بوئے چھک پر بالکل جس تہند بوئے مگر تہ کور مے سی سوئی سلوک یس یوسف علیہ الصلوۃ والسلام بایو یوسف علیہ السلام سی کور سترو کات مز کیرس مز ونس اشد شرس امید یمن طور فکر کہ پنہ پنہ اعتبار یم چھ گژھن اڑ سوچن بدل ہین اڑ سوچن معاف کرن فصل چھ ہیکن کرت فرموک لا تسریب علیکم الیوم کیا گشو خدایا سوال مے کرو سانی معاف کرو سانی معاف یلی ہجرت کر رسول پاک صلی اللہ علیہ وسلم کیا کرک ہجرت کرک تمنا گوک باچا کھانے کا بس اندر کیا ات پڑھا نماز رکس جوڑا تتوس کلوب دت تتوس یمس اتی کنز کنز بردار تمس فرموک تمس نا عثمان ابن طلحہ کیا فرمو عثمان دروازہ مسرات کھانے کا بس بہ پڑھا نماز کیا تم کر گستاخی کیا کرن درواز مسترون خبر کیا کیا ون فرموس عثمان اخ وقت وات کیا یہ کنز اس میان ستس مس اس کنز ونکس چنس کھانے کابس کلفچ یہ ات پہ تم زیادہ پہن جلال خبر کیا کیا ون دت نز حضرت نیو تشریف کت مدینہ پاک اٹھ وری گئی کچھ مکہ شریف کو فتح کیا امس ووک کنز ولس شش چوزس کنزان کیا تمس ووت ماجہ ات کمس تور سوز حضرت علی رضی اللہ تعالیٰ کنزن تت تمہج ماج لج قاتل کریں کیا ہے بہ دنس ونس کھین تمس مس پتہ پور حضرت علی فرموس فرموس یہ گئی تلوار یہ گئی ون تلا تلوار پہ تھود تم کٹ کنز کیا این کنز تمس روک نا درواز تتن پہ نماز کنز پانس ات رسول پاک صلی اللہ علیہ وسلم پنس چندس مز کھانے کابس کنز کنس آن چھ لکٹ اعزاز کی سارے پتہ امس دن کنز کھین کمس کت دنس اندر کن ذہنس من یاد دن کنز حضرت ابوبکر صدیقس نت دن حضرت عمر فاروقس نت دن حضرت عثمان غنیس نت دن حضرت علی کنس کنس دن کنز بردار آو عثمان عثمان طلحہ کیا آو اٹھ ورش گمت کچھ پھنس عثمان کیا یاد تی کیا معاملہ کرو تمس سیت دے یاد رات بت کیا کالک بت کوت حافظ مضبوط سوری یاد کیا سارے پتہ امس دن کنس پہ عثمان ژے کیا معاملہ کورت تمس سیت سہ الگ کیا سہ مل پک بروٹ پہن کیا یہ گئی کنز کیا رٹ قیامتس تان گئی ات کتان کتان رات کنز کتان یس نی سہ آ ظالم یس نی دوستو وچھو پیشنوی کیا رات ہمیشہ خاطر کیا کتا صاحب صوب پائی چھ کس کت ملکس گو کن سات خاندان بروٹ پکان سعودی حکومتن سوری انتظام نمت پانس ست کس ات مسجد نبی مسجد حرام تعمیر زمزمک انتظام بجلی ہند انتظام قالین ترانک انتظام امام ہند انتظام باقین سور گورمنٹس پانس ات کیا صرف نز کیا صرف نمس الحمد للہ وار لٹ وچمت کنز وول یل کنز اتن کیا کرن کھولن دوستو سی خاندان ونکس کیا سہ کیا آج تھی سی ضرور تر خاندانس من کانت کان مرد جوان کیا اچھا مرد گئی تر نمن ٹھان شتن ورین ختم پرموس رٹ قیامتس تان یس نی سہ ظالم کیا اس لیے حکومت ہکان کنز نت کھین کیا ہکان نت دوستو کن سات گھس غور کرن اس کہیں امتی کیا اس کس بڑ دولت دس مل تعالیٰ ہن نا مفت دولت
مگر قدر جوہر شاہ دانت یا بھی دانت جوہری